اگر أسۍ وٕنکیٚنَس وٕچھو، گرِ کھٮ۪نَس چھُنہٕ کٲنٛسے مَزٕ لگان۔ یہِ ویٖڈیو کلپ چھُ خاص کٔرِتھ ماجٮ۪ن بیٚنٮ۪ن خٲطرٕ، یِم بیٚنہِ بے اولاد چھِ، اللہ تعالیٰ سوٗزِن پرٛٮ۪تھ أکِس نیک اولاد۔ PCOD problem چھُ وٕنکیٚس اکثر یِوان لۄکچٮ۪ن بٔچِیَن یا ماجٮ۪ن بیٚنٮ۪ن منٛز لبنہٕ، ییٚمِکۍ وجوٗہات یِم چھِ آسان کہِ اَتھ منٛز چھُ اولاد بنُن تہِ پتہٕ واریاہ مُشکِل گژھان۔ کِتھ کٔنۍ ہٮ۪کو أسۍ یِمن چیٖزن نِش دوٗر روٗزِتھ تہٕ کَمہِ سۭتۍ چھُ یہِ گژھان، تَمہِ خٲطرٕ وٕچھو أسۍ یہِ ویٖڈیو کلپ۔ گۄڈٕ وٕچھو یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزیٖد برٛونٛہہ کُن کتھ۔ 3 رٮ۪تۍ گژھُن۔ تہٕ یِتھَے کٔنٮ۪تھ اگرے أسۍ وٕچھو بٔچِیَن منٛز اوبیسِٹی، ٹرنکل اوبیسِٹی، مطلب منٛز باگ یٔڈ روکھن نِش پٔتۍ کِنۍ کمرس، یِمن نِش چھُ فیٹس کھسان۔ ہرسیوٗٹِزم، مطلب بٕتھِس چھِ وال یِوان، ڈِسکلریشن چھےٚ گژھان۔ اگرے أسۍ، وۄنۍ ووٚنوُ تۄہہِ زِ اگرے یہِ ٹرٛیٖٹ روٗد نہٕ کرنَے کِہیٖنۍ، اگرے أسۍ وٕچھو لۄکچٮ۪ن بٔچِیَن منٛز، اگرے یہِ پیشنٹ ٹرٛیٖٹ روٗد کرنَے، ٹرٛیٖٹ کیٛاہ روٗد، گۄڈٕنٮ۪تھ أمۍ لایف سٹایل پَنُن چینج کوٚر نہٕ کِہیٖنۍ نہٕ۔ تہٕ یِمن منٛز چھِ أسۍ واریاہ کم وٲنٛسہِ منٛز وٕچھان۔ اکھ گٔے پنٕنۍ زنان حسابٕکۍ تکالیٖف، تِم چھِ روزٲنی۔ دوٚیِم چیٖز چھُ یِمن منٛز سِکِن پرابلمز گژھان، فیشل ایکنی چھُ فلیئر اپ آسان گوٚمُت۔ بالکل۔ آواز و تصویر کی دنیا کے دوستوں کو سہیل مقبول کا پیار بھرا سلام پیش ہو۔ السلام علیکم۔ آپ دیکھ رہے ہیں جموں کشمیر کے گھر گھر کی آواز، کشمیر گلوبل ٹائمز، اور کشمیر گلوبل ٹائمز میں آپ کا میزبان سہیل مقبول۔ آج کے اس پروگرام میں ہمارے ساتھ بات چیت کرنے کے لیے موجود ہے وادی کشمیر کی معروف و مقبول گائناکالوجسٹ ڈاکٹر رابعہ نبی۔ آج ہم ان کے ساتھ PCOD، PCOS کے حوالے سے جاننے کی کوشش کریں گے، کیونکہ آج کل آپ دیکھ رہے ہیں کہ PCOD اور PCOS جو ہے کافی عام اب ہو چکا ہے۔ میم، السلام علیکم۔ وعلیکم السلام۔ گۄڈٕ چھُو تۄہہِ welcome کران أسۍ پننِس پروگرامس منٛز۔ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ شُکریہ۔ تہٕ میم، گۄڈٕنیُکُے سوال روزِ ہے، وٕنکیٚس چھِ أسۍ واریاہن لۄکٹٮ۪ن لۄکٹٮ۪ن بچن چھِ أسۍ وٕنکیٚس وٕچھان PCOD۔ وجہ کیٛاہ؟ اگرے أسۍ گۄڈٕنٮ۪تھ وجوٗہات وٕچھو، أسۍ وٕچھو زِ PCOD مطلب کیٛاہ گوٚو بیسِکلی۔ گۄڈٕنٮ۪تھ اگر أسۍ PCOD وٕچھو، ہر کانٛہہ اِنسان یہِ تہِ غذا کھٮ۪وان چھُ، یہِ تہِ سُہ تِہنٛدِس جسمس منٛز گژھان چھُ دٲخل، ہر کٲنٛسہِ اِنسانس چھُ اللہ تعالیٰ ہن تھوٚومُت الگ الگ نظام غذا کھٮ۪نہٕ، غذا کھٮ۪تھ سُہ شرٛوپراونُک تہٕ سُہ یوٗٹِلایز، خرٕچ گژھنُک۔ رائٹ۔ PCOD چھُ اکھ میٹابولک ڈِس آرڈر، یتھ أسۍ ونان چھِ زِ اِنسان یُس غذا کھٮ۪وان چھُ، سُہ چھُنہٕ پوٗرٕ پٲٹھۍ خرٕچ گژھان کینٛہہ۔ سُہ چھُ روزان کُنہِ نتہٕ کُنہِ طریٖقہٕ، باقیو طریٖقو جسمس منٛز کُنہِ جایہِ، یتھ أسۍ ونو زِ سُہ چھُ جمع ہیوٗ روزان۔ بِلکُل۔ تو تمہِ وجہ سۭتۍ، سُہ جمع روزنہٕ کہِ وجہ سۭتۍ چھِ کینٛہہ ڈِس آرڈرز گژھان، یِمن زن أسۍ رٔلِتھ مِلِتھ سارنٕے PCOS چھِ ونان، یعنی پالیسسٹک اوویرین سِنڈروم۔ سِنڈروم مطلب گوٚو واریاہن تکالیٖفن ہُنٛد اکھ مجموعہ۔ بِلکُل۔ تو یِتھے کٔنۍ اگرے أسۍ پوٚتُس وٕچھو PCOD، PCOD مطلب گوٚو یِمنٕے مجموعہ، یِم زن تکلیٖف آسن، یِم آسن جسمس منٛز، یِم آسن نہٕ مگر أمِس پیشنٹس کانٛہہ تکلیٖف دِوان کِہیٖنۍ۔ مگر یُتھُے یہِ اکھ بٮ۪مارِ ہٕنٛز صوٗرت اختیار چھِ کران، تمہِ وِزِ چھِ أسۍ ونان اتھ PCOD۔ تو یہِ چھُ اصلی بیسِکلی اکھ میٹابولک ڈِس آرڈر، یُس زن وٕنکیٚن کٮ۪ن حالاتن، یُس زن سون لایف سٹایل چھُ، سون کھٮ۪ن چٮ۪ن چھُ، تتھ سۭتۍ بیسِکلی زیادٕ وابستہٕ چھُ تھاوان۔ تہٕ میم، مےٚ ؤنۍ تو، وٕنکیٚس کم پیشنٹ چھِو تُہۍ زیادٕ تر وٕچھان حظ؟ PCOD یَس منٛز اگرے أسۍ وٕچھو، أسۍ چھِ وٕنکیٚنَس زیادٕ ایڈولسنٹ گرلز وٕچھان، مطلب تِم بٔچی یِم زَن پیوٗبرٹی منٛز اینٹر چھِ کران تہٕ تَمہِ پَتہٕ چھُ یِم زَن رِپروڈکٹِو ایج گرُپَس، یعنی زَن تِم یِمَن زَن خانٛدر چھُ سَپدان، بَچہِ گٔژھِ زینۍ تِمَن، تِمَن منٛز چھُ یہِ زیادٕ أسۍ ڈایگنوز کران بیسِکلی۔ تو ہر کُنہِ لیڈی منٛز چھُنہٕ ہمیشہِ تکلیٖفو کہِ وجہ سۭتۍ ڈایگنوز گژھان کِہیٖنۍ۔ مٔنٛزۍ چھِ کینٛہہ پیشنٹ تِم تہِ آسان یِمن زن نہٕ کٕہٕنۍ تکلیٖف چھُ آسان۔ تہٕ بس، چوٗنٛکہِ وٕنکیٚنس چھو تۄہہِ پاے زِ یِم زن وٕنکیٚنس الٹراساؤنڈس یا باقٕے زن انویسٹِگیٹِو ٹیکنیٖکس چھےٚ، تِم چھےٚ واریاہ زیادٕ ڈیولپ۔ تہٕ کُنہِ وِزِ چھُ ایکسِڈنٹلی تہِ یہِ گژھان ڈایگنوز، تہٕ پیشنٹ چھُ اتھ مُتعلق تھوڑا سا ایویر ہیوٗ گژھان زِ یِتھ کٔنٮ۪تھ چھُ PCOD۔ تو زیادٕ چھُ وٕنکیٚنس تِم بٔچی یِم زن 13-14 وٕہٕرۍ پٮ۪ٹھٕ لگ بگ 30-35 ؤرین تام چھِ آسان۔ اگر أسۍ آز برونٛہہ 10 ؤری یا 20 ؤری کتھ کرو، تمہِ ساتہٕ کوٗتاہ اوس PCOD یِچ تہٕ آز کیٛاہ تۄہہِ باسان حظ؟ 20 ؤری برونٛٹھ اگرے أسۍ کتھ کرو، PCOD ہیوٚتُن یِمنٕے 20-25 ؤرین منٛز زیادٕ لبنہٕ یُن، تِکیازِ یُس زن تُہۍ وٕچھِو، اگرے وٕنکیٚنس أسۍ وٕچھو، یُس زن کھٮ۪نٕکۍ چٮ۪نٕکۍ حساب کِتاب چھِ، یِم زن سون ڈایٹ چھُ، یہِ بڑیو ابرپٹلی۔ اگرے أسۍ انصافی طور وٕچھو، اگر أسۍ نارمل وٕچھو، 35 ؤری برونٛٹھ ٲس نہٕ اکھ بٔچی، سۄ ٲس نارمل کھٮ۪ن کھٮ۪وان، تٔمِس آسہٕ ایکٹِوِٹیٖز، گرس منٛز آسہٕ ایکٹِوِٹیٖز، سۄ ٲس کٲم کران۔ اگرے سۄ پران ٲس، تتھ سۭتۍ سۭتۍ اوس اکھ گرِ تہِ ایکٹِو آسان۔ تٔمِس اوس کھٮ۪ن آسان سپیسفِک کھٮ۪ن۔ مگر اگر أسۍ أزِچ بٔچی وٕچھون، گۄڈٕنٮ۪تھ وٕچھو أسۍ، تِم چھِنہٕ تیٖژاہ زیادٕ ایٚکٹِو آسان کِہیٖنۍ نہٕ۔ تِہُنٛد کھٮ۪ن چٮ۪ن چھُ واریاہ زیادٕ، نارمٔلی اگر أسۍ وٕنکیٚنَس وٕچھو، گَریُک کھٮ۪نَس چھُنہٕ کٲنٛسی مَزٕ لَگان۔ جنٛک فوڈ، بازرٕکۍ کھٮ۪ن، لِفافہٕ کھٮ۪ن، تِم چھِ واریاہ زیادٕ عام۔ یُس تہِ بازرُک کھٮ۪ن چھُ آسان، سُہ چھُ کمرشل پرپز خٲطرٕ یِوان بَناونہٕ زِ کھٮ۪نہٕ وٲلِس گژھِ مَزٕ لَگُن۔ پوٚتُس تَتھ منٛز کیٛاہ تِم ترٛاوَن، کیٛاہ، تَتھ پٮ۪ٹھ چھَنہٕ کانٛہہ تہِ روک ٹوک۔ اِنفیکٹ، یۄس زَن ساروٕے کھۄتہٕ بٔڑ کَتھ چھِ، وٕنکیٚنَس چھِ یِم تِم کینٛہہ اِنگرٛیٖڈیَنٹٕس یِم زَن امیرِکا یا باقٕے یوٗروپِیَن کنٹریٖزَن منٛز تِم چھِنہٕ بینٕڈ۔ تہٕ اِنڈیا ہِش کنٹری یۄس چھےٚ، أسۍ چھِ آرام سان کھُلے عام دَڑَلے سُہ یوٗز کران کھٮ۪نَس چٮ۪نَس منٛز۔ اِنفیکٹ، أسۍ چھِ گریلوٗ لیولَن پٮ۪ٹھ تہِ تِم چیٖز یوٗز کران۔ تو دوٚیِم چیٖز آیہِ کینٛہہ غذا یِم نہٕ سانہِ، مطلب، ایشین کنٹریٖزو حِسابہٕ ٲسۍ آمٕتۍ کِہیٖنۍ نہٕ، اَسہِ خٲطرٕ ٲسۍ نہٕ تِم کِہیٖنۍ۔ ہر کُنہِ ریٖجنَس چھُ پَنُن اَکھ سپیسفِک ڈایٹ آسان۔ تو کینٛہہ چیٖز آیہِ وٕنکیٚنَس چھُ، تۄہہِ چھو پَیی، اِنٹرنیٹ سۭتۍ بَنے دُنیا اَکھ، مطلب، اَکھ وِلیج، گلوبل وِلیج۔ گلوبل وِلیج، بِلکُل۔ تو کُنہِ تہِ جایہِ ہُنٛد کانٛہہ تہِ کھٮ۪ن حٲصِل کَرُن چھُ أکِس گامَس منٛز تہِ آز مُمکِن۔ تو أسۍ ہٮ۪کو کانٛہہ تہِ چیٖز آرڈر کٔرِتھ۔ تو یِتھَے کٔنۍ اَسہِ ٲس نہٕ، مےٚ چھُ یاد زِ میٲنِس لۄکچارَس منٛز ٲس نہٕ مےٚ پَے پیٖزا کیٛاہ گوٚو۔ زیادٕ کھۄتہٕ زیادٕ ٲس مےٚ پَے بٔرگَر، یُس زَن لوکلی بَنان اوس۔ آز چھُ، پیٖزا چھِ یا باقٕے کینٛہہ تِم چیٖز چھِ، یِم تہِ جنٛک فوڈٕس چھِ، یِم زَن اوٚتانۍ صرف کینٛژَن سپیسفِک کنٹریٖزَن منٛز ٲسۍ، آز چھِ تِم ییٚتہِ تہِ ایویلیبل آسان۔ تہٕ سون میٹابولزم چھُنہٕ تِمن چیٖزن خٲطرٕ بنیومُت کینٛہہ۔ تۄہہِ تَریو یِتھَے کٔنۍ فِکرِ، اگرے زَن أسۍ کٔشیٖرِ ہٕنٛز کَتھ کَرو، ییٚمہِ طریٖقہٕ أسۍ گرم چیٖز ہٮ۪کو کھٮ۪تھ، تِتھ کٔنۍ ہیٚکہِ نہٕ بیٛاکھ اِنسان کھٮ۪تھ سُہ کِہیٖنۍ بیٚیہِ کُنہِ ریٖجنُک، یُس زَن گرم علاقُک آسہِ۔ سرد علاقہٕ، یِتھَے کٔنٮ۪تھ چھُ ہر کُنہِ کنٹریز پَنُن پَنُن اَکھ ڈایٹ آسان، یُس زَن تِہِنٛدِ مُوافِق چھُ آسان۔ مگر اَسہِ کوٚر وۄنۍ ہر کانٛہہ مِکس، ہر کانٛہہ ڈایٹ کوٚر اَسہِ مِکس۔ PCOD تہٕ PCOS بچنہٕ خٲطرٕ کیٛاہ پَزَن کَرٕنۍ؟ وٕچھِو، اگرے أسۍ گۄڈٕنٮ۪تھ وٕچھو، ایٖماندٲری سان گۄڈٕنٮ۪تھ چھُ اَسہِ پنٛنِس پانَس وٕچھُن زِ أسۍ کھٮ۪وان کیٛاہ چھِ۔ تِکیٛازِ اگرے أسۍ کٔشیٖرِ ہٕنٛز کَتھ کَرو، اگرے ییٚتہِ بَتہٕ کھیوٚوکھ نہٕ کِہیٖنۍ، پوٚژھ ٲسۍتَن بازرٕ کھیوٚمُت تِمو خبر کوتاہ، أسۍ چھِ وَنان، أمۍ کھیوٚو نہٕ کِہیٖنۍ، یہِ چھُ فاقے۔ ٹھیٖک چھا؟ تو گۄڈٕنٮ۪تھ چھُ اَسہِ وٕچھُن زِ اما أسۍ ما چھِ گۄڈٕنٮ۪تھٕے غلط کھٮ۪وان۔ خاص کر بٔچِیَن ہٕنٛز کَتھ یُتھُے أسۍ کَرو، أسۍ وٕچھو زِ خبر یہِ بٔچی ژھۄپہٕ کرناونہٕ موٗجوٗب یا وَلہٕ وۄنۍ نے بَتہٕ مونُن کھیوٚن، وَلہٕ یہِ چیٖز کھیٚیِن وۄنۍ، چِپٕس لِفاف کھیٚیِن، وَلہٕ پیٖزا کھیٚیِن وۄنۍ، وَلہٕ کھیٚیِن بٔرگَر تانٮ۪تھ، کھیٚیِن ہُہ چیٖز یہِ چیٖز، وَلہٕ تانٮ۪تھ دِموس یِہوٚے موٗل کھیٚیہِ کینٛہہ۔ تو اگرے أسۍ وٕچھو، گۄڈٕنٮ۪تھ چھِنہٕ أسۍ تَمہِ حِسابہٕ پَکان کینٛہہ، ڈایٹ چھِنہٕ أسۍ تَمہِ حِسابُک نِوان کینٛہہ۔ دوٚیِم چیٖز، جنٛک فوڈ، شُگر وٲلۍ چیٖز، تَتھ منٛز گٔے کولڈ ڈرٛنکٕس، جوٗسٕز، ایریٹِڈ ڈرٛنکٕس یِم زَن چھِ، تِم چھِ کھُلے عام، مطلب، سُہ، تَتھ پٮ۪ٹھ چھَنہٕ کانٛہہ روکٕے زِ کٔمِس چھُ چیوٚن یہِ، کُس ہیٚکہِ چٮ۪تھ، کُس نہٕ ہیٚکہِ چٮ۪تھ۔ أسۍ وٕچھو زِ وٕنکیٚنَس چھِ أسۍ تیوٗتاہ زیادٕ، ماجہِ مٲلۍ چھِ گٔمٕتۍ تیوٗتاہ زیادٕ کانشَس بَچَن ہِنٛزِ تعلیٖم خٲطرٕ، بٔچِیَن ہِنٛزِ تعلیٖم خٲطرٕ۔ اس لیے أسۍ کیٛاہ چھِ کَران یِمَن؟ أسۍ چھِ وَنان، نہ سا، اگرے أمۍ گَرٕچ کٲم کٔر یا أمۍ گیُنٛد درٛوکھ، أمِس گژھِ وقت ضایع، أمِس چھُ پَرُن۔ أسۍ چھِ بَچَن کَران کٲم، أسۍ چھِ تِمَن دِوان کِتابہٕ برونٛٹھ کُن، پٔرِو سا۔ تَمہِ پَتہٕ چھِ تِمَن یا تہِ سکوٗٹی دِوان، نَتہٕ بَرو گاڑِ، ترٛاوان چھِ سکوٗل۔ سکوٗلَن منٛز تہِ چھُ وٕنکیٚنَس پَڑھایہِ ہُنٛد پریشر تیوٗت زیادٕ بَچَس منٛز زِ تِم چھِنہٕ تیٖژاہ زیادٕ ایٚکٹِوِٹیٖز ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ وٕنکیٚنَس اگرے بَچہِ زیادٕ گَرَس منٛز کھٔرِل کَرِ، گِنٛدِ درٛۄکہِ، أسۍ چھِ تُلان تہٕ تٔمِس دِوان فون اَتھَس کٮ۪تھ زِ نہ سا بیٚہہ أکسٕے جایہِ، شور مہ کر کِہیٖنۍ۔ گوٚو تَمہِ حِسابہٕ چھِ اَسہِ بَنٲومٕتۍ پَنٕنۍ بَچہِ، أسۍ چھِ پَنٕنۍ بَچہِ، خاص کر بٔچی بَناوان پانَے اَکہِ طریٖقہٕ موزوٗر۔ ایڈِکٹ بَناوان۔ بِلکُل۔ تہٕ تَمہِ وجہ سۭتۍ چھِنہٕ تِمَن ہٕنٛز فِزِکَل ایٚکٹِوِٹی، گوٚو یُس تہِ تِمَن أسۍ غذا چھِ دِوان، سُہ چھُنہٕ میٹابولایز، سُہ چھُنہٕ خرٕچ گژھان کِہیٖنۍ نہٕ۔ سُہ چھُ روزان جِسمَس منٛز، تَمہِ کِنۍ وجہ سۭتۍ جِسم تہِ چھُ پوٚتُس تَتھ وارٕ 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 فیٹ کِس صوٗرتَس منٛز، باقیَن صوٗرتَن منٛز جمع کران اِنٹرنل وِسرل آرگنزن منٛز۔ تو تَمہِ وجہ سۭتۍ چھُ پوٚتُس وارٕ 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 یِم چیٖز وارٕ وارٕ گٔژھِتھ نیران نٔنۍ ایز یِم میٹابولِک تہٕ ڈاکٹر صٲبہ، اگر کٲنٛسہِ واریاہَس ٹایمَس PCOD روزِ، أمِس پیٚیہِ یِنہٕ وٲلِس وقتَس منٛز فرٹِلِٹی پٮ۪ٹھ کانٛہہ اثر؟ وٕچھِو حظ، PCOD ووٚنمو مےٚ تۄہہِ، یہِ ہیٚکہِ تِتھ کٔنۍ تہِ ٲسِتھ زِ پیشَنٹَس آسہِ نہٕ کانٛہہ تہِ سِمپٹم۔ گۄڈٕنٮ۪تھ اگرے أسۍ زانو سِمپٹم، سِمپٹم کیٛاہ چھُ؟ تو سِمپٹم حِسابہٕ اگرے أسۍ وٕچھو، اکھ بٔچی گٔے بٔڑ، أمِس ہیوٚتُن زنان حِسابہٕ گژھُن، أمِس اگرے باسیو زِ نہ سا زنان حِساب چھُنہٕ تَمہِ حِسابہٕ گژھان کینٛہہ، ییٚمہِ حِسابہٕ گژھُن گوٚژھ، ییٚمہِ حِسابہٕ گژھان اوس۔ لایک، یہِ اوس آسان نارمٔلی 4 دۄہَن، 5 دۄہَن، مگر وۄنۍ ہیوٚتُن یہِ 2 دۄہَن گژھُن۔ یہِ اوس ریٚتھۍ یِوان، 15 دۄہۍ یِوان، وۄنۍ ہیوٚتُن یہِ 1.5 ریٚتۍ، 2 ریٚتۍ، 3 ریٚتۍ گژھُن۔ تہٕ یِتھَے کٔنٮ۪تھ اگرے أسۍ وٕچھو بٔچِیَن منٛز اوبیسِٹی، خاص کر ٹرنکل اوبیسِٹی، مطلب منٛز باگ، یٔڈ، روکھَن نِش، پٔتھۍ کِنۍ کمرَس، یِمَن نِش چھُ فیٹٕس کھسان۔ ہرسیوٗٹِزم، مطلب بٕتھِس چھِ وال یِوان، ڈِسکلریشن چھےٚ گژھان۔ اگرے أسۍ، وۄنۍ ووٚنوُ تۄہہِ زِ اگرے یہِ ٹرٛیٖٹ روٗد نہٕ کرنَے کِہیٖنۍ، اگرے أسۍ وٕچھو لۄکچَن بٔچِیَن منٛز، اگرے یہِ پیشنٹ ٹرٛیٖٹ روٗد کرنَے، ٹرٛیٖٹ کیٛاہ روٗد، گۄڈٕنٮ۪تھ أمۍ لایف سٹایل پَنُن چینج کوٚر نہٕ کِہیٖنۍ نہٕ۔ تہٕ یِمَن منٛز چھِ أسۍ واریاہ کم وٲنٛسہِ منٛز وٕچھان۔ اَکھ گٔے پَنٕنۍ زَنان حِسابٕکۍ تکالیٖف، تِم چھِ روزٲنی۔ دوٚیِم چیٖز چھُ یِمَن منٛز سِکِن پرٛابلِمٕز گژھان، فیشل ایکنی چھُ فلیئر اپ آسان گوٚمُت۔ بِلکُل۔ دانو سۭتۍ، والو سۭتۍ چھُ آسان بُتھ بٔرِتھ، مَس چھُ ژَلان نیٖرِتھ۔ گوٚو، گۄڈٕنٮ۪تھ چھِ کاسمیٹِکس چینجِز تہِ یِوان۔ دوٚیِم چیٖز یُس گوٚو، پَنُن صحت چھُ أمِس بٔچَس۔ ڈایبِٹیٖز چھُ ہٮ۪کان گٔژھِتھ یِمَن واریاہ کَم وٲنٛسہِ منٛز، بٕلڈ پریشَر ہٮ۪کان کھٔسِتھ، تِکیٛازِ یِمَن چھُ TG cholesterol تہِ ہٮ۪کان گٔژھِتھ، گال سٹونٕز چھِ یِمَن منٛز واریاہ کامَن، فیٹی لِور چھُ بے انتہا کامَن یِمَن منٛز آسان۔ دوٚیِم چیٖز اوس اوبیسِٹی رِلیٹِڈ، یِم زَن باقٕے تکلیٖف چھِ، مطلب زیادٕ وَزن اوس، ہُتہِ چھَنہٕ أڈجہِ تیٖژاہ زیادٕ مضبوٗط آسان کِہیٖنۍ، جوڑَن ہِنٛدۍ تکلیٖف واریاہ کَم وٲنٛسہِ منٛز۔ یَتھ وٲنٛسہِ منٛز یہِ تٔمۍ سٕنٛدِ کَتھِ پہاڑَن گٔژھ کھسٕنۍ، یہِ چھَنہٕ ہٮ۪کان نارمَل کٲم کٔرِتھ کِہیٖنۍ۔ تو نیچرلی بچنہٕ خٲطرٕ کیٛاہ پَزِ أمِس کَرُن حظ؟ Lifestyle change, first of all. پَنُن وۄتھُن بِہُن، پَنُن کھٮ۪ن چٮ۪ن چھُ چینج کَرُن۔ بہٕ دِمہٕ سارنٕے ماجَن، یَژھٕ بہٕ یہِ میسیج دِنۍ زِ اگرے زَنہٕ تۄہہِ بٔچی چھَوٕ یۄس زَنہٕ 12-13 ؤرِش وٲژ تہٕ أمِس ہیوٚتُن زَنان حِسابہٕ گژھُن، أمۍ سٕنٛزَن ایٚکٹِوِٹیٖزَن پٮ۪ٹھ تھٲیِو خیال۔ خانہٕ ماجر تہِ چھُ اَصٕل، پَڑھایہِ ہٕنٛز یہِ تہِ چھُ اَصٕل، تَمیُک یہِ تھاوُن، خیال تھاوُن اَصٕل۔ مگر اگرے أسۍ أمِس بَچہٕ سٕنٛدِ گِنٛدنہٕ درٛۄکنُک، أمۍ سٕنٛدِ فِزِکَل ایٚکٹِوِٹیٖزَن ہُنٛد خیال تھاوو نہٕ کِہیٖنۍ نہٕ، أسۍ چھِنہٕ یہِ أمۍ سٕنٛز زِندگی بٕتھِ جہنم ہٮ۪وان بَناوٕنۍ۔ بِلکُل۔ تو اس لیے first of all lifestyle change. Normally مطلب اگرے تُہۍ وٕچھِو، پٔزی چھِنہٕ وٕنکیٚنَس، وٕنکیٚنَس چھُ وِنٹر ویکیشنز زَن چھِ چَلان، بٔچی یہِ چھَنہٕ نارمٔلی 9، 10، 11 بَجہِ برونٛٹھ وۄتھان نیٚنٛدرِ کِہیٖنۍ۔ تو پوٚتُس یُتھُے تِم وۄتھان، تِمَن چھِ پوٚتُس موج آسان پَتہٕ پَتہٕ پَکان، "ژٕ کھےٚ تہٕ کینٛہہ"، تِمَن چھُنہٕ مٲلٕے آسان۔ ٹھیٖک چھا؟ تو تَمہِ پَتہٕ اگرے وۄنۍ تِم کھٮ۪ن تہِ کینٛہہ، سُہ آسہِ کانٛہہ جنک فوڈ۔ گۄڈٕنٮ۪تھ چھُ اَسہِ گَرَس منٛزٕے وۄتھُن بِہُن بَچَس چینج کَرُن۔ دوٚیِم چیٖز گوٚو ٹایمَس پٮ۪ٹھ کھٮ۪ن کھیوٚن۔ ٹھیٖک چھا؟ تِکیٛازِ یُس زَن أسۍ اَکہِ دۄہ، باڈی چھُ اَکھ بایولجِکَل کلاک آسان، گوٚو اَتھ چھُ پَنُن وقتہٕ حِسابہٕ غذہٕچ ضروٗرت آسان۔ تو اگرے اَسہِ صُبحٲے برٛیک فاسٹ، یُس زَن نارمٔلی ہیوی گژھِ آسُن، چھُ organic food, high protein food ضوٚرَتھ۔ گوٚو أسۍ اگرے ٹھوٗل کھٮ۪مو صُبحٲے، وہ بہت اچھا ہے ہمارے لیے۔ اگرے اَسہِ اوٹٕس کھیٚیہِ صُبحٲے، وہ ہمارے لیے بہت اچھا ہے۔ کِہیٖنۍ نَے، پَنٕنۍ ژوٚٹ، گریلوٗ ژوٚٹ، سبزی رَژھِ ہنا کھیٚیہِ، چایہِ کپ ہنا چیٚیَکھ، سُہ تہِ چھُ، مطلب، غریٖب کھیٚیہِ غریٖب حِسابہٕ، أمیٖر ہیٚکہِ أمیٖر حِسابہٕ۔ بِلکُل۔ تَمہِ پَتہٕ اگرے زَنہٕ پوٚتُس بَچہٕ ووٚتھ، یہِ کَرنوو ورزِش، اگرے بٔچی چھےٚ، گَرٕچ کٲم کٔرٕن۔ اگرے تٔمۍ گَرٕچ کٲم کٔر، سۄ بَنہِ، تَمہِ سۭتۍ گژھِ نہٕ تٔمۍ سٕنٛزِ ڈِگرِیَن منٛز کانٛہہ تہِ کٔمی کینٛہہ۔ سُہ اَکھتُے روزِ تٔمِس تَمہِ سۭتۍ صحت ٹھیٖک، صِفت ژور تہِ لارَن تَمہِ سۭتۍ۔ تو فِزِکَل ایٚکٹِوِٹیٖز کٔرۍ، گیُنٛد درٛوٚکھ، اگرے گَرِ آنٛگُن چھُ، باغَس منٛز سوٗز بَچہٕ گِنٛدنہِ، گریلوٗ کٲم کٔرٕن۔ أمِس بَچَس کوٚر گۄڈٕنٮ۪تھ عادت، پَنُن بِستَر تُل ترٛاو۔ ژےٚ اگرے چاے چیٚیَتھ، یہِ پیالہٕ تُل، یہِ چھَل، یہِ تھاو پننہِ جایہِ، یہِ تہِ چھےٚ ایٚکٹِوِٹیٖز گژھان۔ ییٚلہِ أسۍ یِمے چیٖز گۄڈٕنٮ۪تھ بَچَس منٛز ایٚمبیڈ کَرو، سُے گژھِ پوٚتُس پگاہ، سُہ گژھِ نہٕ پگاہ کٲنٛسہِ محتاج کِہیٖنۍ۔ دوٚیِم چیٖز، زَنہٕ چھُ لنٛچ چھُ، لنٛچ کٔرِن۔ اَسہِ چھُ وٕچھمُت پوٚتُس واریاہ بٔچی چھےٚ، واریاہ ماجہِ چھےٚ وَنان، یہِ چھَنہٕ حظ صُبحٲے وۄتھان، أمِس حظ چھُ آسان ٹیوٗشَن گژھُن، یہِ حظ چھَنہٕ صُبحٲے ہٮ۪کان کِہیٖنۍ کھٮ۪تھ۔ پوٚتُس چھُ سُہ تورٕ یِوان 2 بَجہِ، 3 بَجہِ، تٔمِس چھُنہٕ آسان توٚتَتھ تام تہِ مٲلٕے، یا چھُ آسان تٔمۍ وَتی کھیوٚمُت کینٛہہ، تِمو چھُ کینٛہہ بٔرگَرا ؤرگَرا آسان اوٚنمُت، سُہ چھُکھ آسان کھیوٚمُت۔ تو یُس زَنہٕ اگرے زَن سُلہِ وۄتھِ، أمِس سُنٛد ڈایٹُک یی خیال تھاونہٕ، لنٛچ کَرِ، لنٛچَس منٛز کھیٚیہِ پَنُن بَتہٕ، دال چھےٚ، سبزی چھےٚ، سلاد ہن۔